واریاہ دِل گوٚو مطمئن۔ تہٕ بیٚیہِ ؤنۍ تو حظ تُہۍ بب، گۄڈٕ آوا ملکوٗت کِنہٕ گۄڈٕ آو ناسوٗت؟ بوٗزِو گۄڈٕ کَتھ۔ گۄڈٕ چھُ ژٔپِتَس منٛز ناسوٗتٕے۔ اچھا۔ گۄڈٕ چھُ؟ ناسوٗت۔ گۄڈٕ چھُ ناسوٗتٕے۔ ٹھیٖک چھُ۔ کیٛاہ ناسوٗتٕے؟ ناسوٗت گٔیم چٲنۍ منوان ژےٚ چھے حوٗرو پٔری، وَلَے سَنگ جٔری دَم سَملاو، حٲران کوٚرتھَس کَتہِ چون گٔری، وَلَے سَنگ جٔری دَم سَملاو۔ ناسوٗت گٔیم چٲنۍ ہاے آزانَے، دالہٕ منٛز نال نیرانَے چھَکھ، مِسکیٖن اکبرس تُجکھ ہی تھٔری، وَلَے سَنگ جٔری دَم سَملاو۔ جزاک اللہ، بیٚیہِ واتہٕ بہٕ تُہۍ۔ اگر تُہۍ چھِو دَپان ناسوٗت، یہِ ناسوٗت کَتھ چیٖزَس کوٚروٕ تۄہہِ؟ یہِ گوٚو دُنیاہَس، جِسمَس کَتھ کوٚروٕ تۄہہِ؟ یہِ کوٚروٕ فِلحال تۄہہِ جِسمَس پنٛنِس ناو ناسوٗت۔ آ۔ ناسوٗت۔ پنٛنہِ جِسمُک کَتھ چھِ یہِ؟ بِلکُل، بِلکُل۔ یہِ چھِ پنٛنہِ جِسمٕچ کَتھ۔ برابر، برابر، برابر۔ یہِ چھُ دُنیا تہِ اَنوُن اَتھ منٛز۔ چھُنہ دُنیا ناسوٗت؟ بِلکُل، کیٛازِ یہِ بِلکُل۔ گژھِ فٲندا فان آسُن اَسہِ پانہٕ۔ بِلکُل، بِلکُل، بِلکُل۔ أسۍ وَنو دُنیاہٕے ناسوٗت۔ بِلکُل۔ تُہۍ چھِو دَپان گۄڈٕ آو ناسوٗت۔ تہٕ مگر ییٚتنَس میٛٲنۍ عقلیہ چھِ واتان بب، مےٚ چھُ تَتہِ پَنٕنۍ عقلیہ وَنان، گۄڈٕ کیٛاہ وَنان، بوٗزمُت چھُ أکِس بیٚیِس نِش۔ تہٕ گۄڈٕ چھُ ملکوٗتٕے ووٚتھمُت جناب بیت المال۔ کیٛازِ؟ تیٚلہِ گژھِ نہ ہُہ اَکھ کَتھ، تَتہِ نَسا چھُ ملکوٗتٕے اوسمُت۔ کیٛازِ سُہ چھُ اوسمُت آورُے ملکوٗتَس سۭتۍ۔ پَتہٕ ووٚن تِمو ناسوٗت اَمہِ چیٖز خٲطرٕ، تِمو کوٚڑ پَنُن ناو، پَنٕنۍ پہچان کٔڑٕکھ أکِس ناسوٗتَس منٛز۔ ووٚنُس اوٚتَتھ گۄڈٕ، نہ، نہ، پَتہ۔ بیت المال بابا، معٲفی، معٲفی۔ ؤنِو، ؤنِو، ؤنِو۔ بابا، مےٚ ووٚنوٕ تۄہہِ گۄڈٕ آوا ملکوٗت کِنہٕ گۄڈٕ آو ناسوٗت؟ تۄہہِ دوٚپوٕ ناسوٗت، صوٗفیت کہِ حِسابَس آو ناسوٗت۔ بہٕ وَنہٕ پَنُن۔ نہ، مگر یوٚتام میون انداز چھُ، تَتہِ چھُ آمُت گۄڈٕ ملکوٗتٕے چھُ اوسمُت۔ گۄڈٕ چھُ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ وقتاً فوقتاً چھُس بہٕ تۄہہِ نِش حٲضِر سپدان۔ کینٛژھن صوٗفی بُزرگن سۭتۍ چھُ سون مُلاقات سپدان۔ تہٕ وٕنکیٚس تہِ چھِ أسۍ آمٕتۍ أکِس جایہِ، یَتھ وَنان چھُ مدوَن بانیارا۔ تہٕ اَتہِ چھُ اَسہِ بُزرگ اَکھ وٕنکیٚس مہمان، یِمَن ناو چھُ محمد اکبر ڈار صٲب۔ تہٕ یِمَن تخلص کِنۍ چھِ وَنان مِسکیٖن صٲب، مِسکیٖن۔ آ، تہٕ جناب محترم، یِمنٕے سۭتۍ کَرو أسۍ یِہِنٛدِ زِندگی مُتعلِق کَتھ باتھ۔ کیٛاہ چھُ یِہُنٛد مِشن روٗدمُت، رہبر کیٛاہ چھُکھ حٲصِل کٔرمٕتۍ۔ تہٕ ؤلِو کَرو یِمنٕے سۭتۍ کَتھ، بہٕ نِمہٕ تُہُنٛد زیادٕ ٹایم کینٛہہ۔ السلام علیکم باب۔ السلام علیکم۔ باب چھِ حظ ٹھیٖک؟ شُکُر، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ الحمدللہ، تُہۍ چھِو ٹھیٖک؟ اَہَن حظ، شُکُر۔ اچھا باب، گۄڈٕنٮ۪تھ ؤنۍ تو تُہۍ، تُہۍ کَتہِ چھِو روزان تہٕ ناو کیٛاہ چھُو تہٕ پَلیمٕتۍ کَتہِ چھِو تہٕ زامٕتۍ کَتہِ چھِو تہٕ یَتھ سۭتۍ کوٗتاہ ٹایم گوٚو تۄہہِ وابستہٕ؟ أسۍ چھِ بُنیاد اَصلی تیل بل روزَن وٲلۍ، پَتہٕ چھُ آمُت سُہ سون زیادٕ یور بَسنہِ۔ سرینگر تیل بل۔ سرینگر تیل بل۔ اچھا، اچھا۔ تہٕ پَتہٕ چھِ آمُت تِم یور بَسنہِ۔ مگر ذٲتی چھِ أسۍ تیل بلکی۔ ٹھیٖک چھُ۔ تیل بلکی۔ تہٕ مےٚ چھُ اوسمُت ناو بٕڈبَبَس رشی محمد ڈار۔ مےٚ چھُ گۄڈٕ زامُت مٲلِس بَچہٕ اَکھ، سُہ چھُ مومُت، پَتہٕ چھُس زامُت بہٕ۔ تہٕ مگر أمۍ چھُ اَمہِ ساتہٕ کٔرمٕژ خۄدایَس زبردست منٛگ منٛگ۔ پَتہٕ چھُ ووٚنمُت مےٚ شعر، یہِ ہسا یہِ بٕڈبَبَن۔ خۄدا کٔرِنَس غریٖق رحم۔ آمین۔ دوٚپُن، بہٕ چھُس نا بٔڑٕ چونُے۔ بہٕ چھُس نا؟ بَڑٕ چونُے۔ خۄدایَن بوٗز میونُے، بہٕ چھُس نا بَڑٕ چونُے۔ ژٕ چھَہَم گُلَن ہُنٛد گُل، ژٕ چھُکھ میون فاتح کُل۔ ژےٚ دیُتُم لَرِ دیونُے، بہٕ چھُس نا بَڑٕ چونُے۔ تہٕ مےٚ اوس پۄپھ اَکھ تہٕ تِم ٲسۍ چھان۔ پَتہٕ دوٚپمَکھ، یہِ ہسا یہِ، پیٚترَس چٲنۍ کیٛاہ زبر جان، بیٚہم چھُکھ صُبحن چھان۔ کھنٛدٕلۍ نوٚو شولہٕ پرٛونُے، بہٕ چھُس نا بَڑٕ چونُے۔ گوٚو، تٔمۍ بٕڈبَبَن چھُ مےٚ تھوٚومُت داو تہٕ خۄدایَن تھوٚو یہِ منظوٗر۔ خۄدایَن تھوٚو یہِ منظوٗر۔ اچھا، اچھا، اچھا۔ تِم چھا اَتھ سۭتۍ ٲسمٕتۍ کران کینٛہہ، یَتھ صوٗفیتَس سۭتۍ؟ تیٚلہِ کِتھ کٔنۍ وَنے سُہ یہِ؟ نہ، یہِ چھُنا۔ اوسمُت تہٕ مگر تٔمِس چھُ اَمہِ ساتہٕ آمُت، تٔمِس چھُ اوسمُت خۄدایَس کٔرمٕژ أپیٖل۔ اچھا، اچھا۔ یہِ میون تُہُنٛد دُنیاہَس یُن۔ یُن، آ۔ اچھا، اچھا۔ تہٕ پَتہٕ کَتہِ، ییٚتی ٲسوٕ کِنہٕ تہٕ اورٕ ٲسوٕ؟ نہ، ییٚتی، ییٚتی، ییٚتی۔ اچھا، اچھا، اچھا۔ ییٚتی۔ اچھا، کوٗتاہ کال گوٚو تۄہہِ یَتھ سۭتۍ تہٕ بیٚیہِ ؤنۍتو رہبر؟ مےٚ گٔے یَتھ سۭتۍ، مان ژٕ، 40 ؤری گٔے مےٚ یَتھ سۭتۍ۔ اَوا۔ کوٗتاہ چھُ گوٚمُت؟ 40۔ 40 ؤری، قریٖب قریٖب۔ تہٕ حضرت، مےٚ گوٚو شوق، مےٚ کوٚر رہبرِ کٲمِل، أمِس اوس ناو عبدالاحد ڈار، یہِ اوس روزان منٛگنی پورہ۔ کَتھ منٛگنی پورہ؟ بانڈی پورہ۔ اچھا، بانڈی پورہ۔ أمۍ سُنٛد فقیٖر من اوس یہِ حظ یہِ محمد سلطان گنایی، یِم روزان ٲسۍ کۄنن۔ اچھا، اچھا، اچھا۔ تہٕ تِہُنٛد فقیٖر اوس عزیٖز صٲبِ تارزوٗ۔ کُہُنٛد فقیٖر؟ تِہُنٛد۔ تِہُنٛد، آ۔ أمِس سۭتۍ روٗدُس بہٕ پَکان، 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 پَکان۔ تہٕ بہٕ اوسُس گژھان فقیٖر لَس صٲبِ آرم، یُس سوپور اوس بَسان وول، بوٚڑ بار فقیٖر۔ نہ، بہٕ دِمو آسان ٹوکو تہٕ بیٚیہِ سامعیٖنَن تہِ دِوان معٲفی، یَس دِنۍ، کیٛازِ یہِ چھُ ضروٗری اَکھ کَتھ۔ اَمہِ وِزِ کۭتیٛاہ وٕہٕرۍ ٲسِو تُہۍ کٲشِر پٲٹھۍ، ییٚمہِ وِزِ تُہۍ یَتھ فقیٖرتَس منٛز؟ مےٚ اوس اَکہِ یہِ اَکھ بَچہٕ زامُت۔ وارٕ کارٕ بَچہٕ چھُ زامُت۔ اچھا، اَکھ بَچہٕ۔ اَکھ کٔژ وٲنٛس کۭژاہ آسہِ ہے لگ بگ، لگ بگ؟ وۄنۍ کیٛاہ وَنہٕ بہٕ، اَتھ کۭژاہ آسہِ ہے؟ 50 آسہِ ہے، 30 آسہِ ہے؟ آ۔ اچھا، وٕنکیٚس کۭژاہ چھو لگ بگ تۄہہِ وٲنٛس؟ وٕنکیٚس 73 وُہُر۔ 73 وُہُر۔ 73 وُہُر۔ گوٚو تقریٖباً، تُہۍ چھِو ٲسمٕتۍ، کٲشِر پٲٹھۍ 30 نزدیٖک چھِو۔ اَہَن حظ، 30 نزدیٖک چھِو اَمہِ وِزِ ٲسمٕتۍ۔ اچھا، اچھا، اچھا۔ اچھا۔ تہٕ بہٕ اوسُس اور گژھان أمِس بَبَس نِش، أمۍ ووٚن مےٚ، مےٚ وُچھ تماشا اکھ، أمۍ ووٚن مےٚ یہِ پَر سا، ناو کَرٕ نہٕ بہٕ ڈِکلیئر کینٛہہ۔ ووٚن مےٚ أمۍ۔ مگر یہِ لفظ چھُ مےٚ عام مروج، مےٚ چھُنہٕ روزان یاد یہِ کِہیٖنۍ، مےٚ کیٛاہ ووٚن لَس بَبُن۔ تہٕ اَتھ منٛز گٔے کٲم، بہٕ چھُس اورٕ وَسان 9:30 ہٮ۪تھ گیٚیِتھ، مےٚ سَمکھیو نفرا اکھ۔ اچھا، اچھا، بیٚیہِ واتناو تُہۍ بہٕ۔ تُہۍ چھِو وَنان گیٚیِتھ، تیٚلہِ چھُوا تُہۍ ٲسمٕتۍ کٲشِر پٲٹھۍ سارنٛگ باز؟ سارنٛگ باز تہِ، تہٕ یہِ ہسا یہِ، بہٕ اوسُس بِستر تہِ بَناوان۔ اچھا، یہِ مطلب تۄہہِ کُس پارٹا اوسوٕ اَتھ منٛز، اَتھ گٮ۪ونَس منٛز؟ بہٕ اوسُس سارنٛگی بَجاوان۔ اچھا، وۄستاد ٲسِو کِنہٕ کٲشِر نہ، پٕلیر رنٛگ ٲسِو؟ Player, player, player. اچھا، اچھا، پٕلیر، اچھا۔ آ۔ اچھا، یہِ جناب، یہِ وۄستاد کُس اوسوٕ تۄہہِ اَتھ منٛز؟ تَتھ منٛز اوس، بہٕ اوسُس مُختٔلِف سۭتۍ گٮ۪وان۔ اَکھ اوس یہِ ہسا یہِ غلام محمد شالا حٲجوٗ، تَس سۭتۍ اوسُس بہٕ گٮ۪وان۔ پَتہٕ اوس یہِ ہسا یہِ، یَس وَنان ٲسۍ کوٚک پَرِ، تَس سۭتۍ تہِ گیوٚو مےٚ۔ پَتہٕ اوس لاسٹَس مےٚ عبدالسلام بٹ پارِ بلی، اچھا۔ یَس بہٕ وُنہِ تہِ چھُس سۭتۍ۔ اچھا، یَس بہٕ وُنہِ تہِ چھُس سۭتۍ۔ سۭتۍ۔ تہٕ ریڈیوَس چھُس بہٕ الگ درٕج سارنگی، غزل مےٚ گٔے تَتہِ شرم تہٕ مےٚ ترٛوو سُہ قٕصَے۔ مےٚ پاس چھُس بہٕ ریڈیوَس وٕنکیٚس تہِ۔ اچھا۔ پَتہٕ ییٚلہِ مےٚ ووٚن نا أمۍ تہٕ بہٕ سارنگ چھُم نَکھَس کٮ۪تھ، أمۍ ووٚن مےٚ، دوٚپُن، ہے، دستگیٖر سٕنٛدۍ پاس ما بوزان بہٕ دُنہ۔ بہٕ گوس تہٕ بہرحال، بہٕ گوس، بہٕ لوٚگُس شب تہِ أکِس جایہِ۔ أمۍ لٲگۍ 12 شب أکِس جایہِ۔ بہٕ گوس تہٕ بہٕ چھُس بَنان، مےٚ دوٚپمَس، ہے، مےٚ چھَنہٕ، یِم ٲسۍ مےٚ دِوان پونٛسہٕ، مےٚ دوٚپ، مےٚ چھَنہٕ پونٛسہٕ بَکار۔ کینٛہہ۔ نہ۔ أمۍ ووٚن مےٚ سُہ کَتھ، یُس مےٚ ہُمۍ اوس ووٚنمُت 3 ؤری برونٛٹھ، ییٚلہِ بہٕ ژھانٛڈان اوسُس۔ اچھا، اچھا۔ تہٕ اَتہِ پٮ۪ٹھ روٗدُس بہٕ پَکان پَکان تَتھ، أمِس اوس ناو سید نثار احمد اندرابی، یِم پلوامہِ چھِ روزان۔ اچھا، اچھا۔ تِم چھِ یِم تہِ عالمہٕ درٛامٕتۍ۔ تہٕ روٗدُس بہٕ أمِس سۭتۍ پَکان۔ کۭتِس ٹایمَس؟ ہے، واریاہَس ٹایمَس حظ، مان ژٕ، 5-8 ؤرِیَن، اچھا، 10 ؤرِیَن۔ اچھا، اچھا۔ تہٕ بہرحال، یِمو تہِ کوٚر سٮ۪ٹھاہ سَخ مےٚ پَتہٕ، خۄدا کٔرِنۍ مےٚ غریٖق رحمت۔ رہبری کٔر، دِلبری۔ آ۔ تہٕ پَتہٕ گوٚو منٛزٕ تھوڑا بہت لڑٲے گٔے نہٕ، خۄدا دِیِن نجات۔ کَتھَن ہُنٛد پھیرا؟ پھیرٕ گوٚو آو۔ تہٕ تہِ ہٮ۪کو نہٕ یَتَتھ ؤنِتھ۔ نہ۔ چلو، یہِ چھُو تۄہہِ پانہٕ ؤنۍ اَکھ سِکرِٹ رازا۔ تہٕ تٔمۍ چھِ لیٚچھمٕژ لاسٹٕچ بیاض أمۍ پروانن۔ أمۍ چھُ لیٚچھمُت مےٚ ہسا غزلس منٛز۔ یہِ کُس پروان چھُ؟ پروان چھِ واریاہ۔ سید احمد نثار، یہِ ہسا یہِ اندرابی۔ اچھا۔ سید نثار اندرابی چھُنہ؟ تہٕ أمۍ چھُ لیوٗکھمُت، نکھ یہِ دِلبر روے ژوٗرِ کیٛازِ چھُکھ تھاوان؟ نکھ یہِ دِلبر روے کیٛازِ ژوٗرِ تھاوان؟ ننہِ من پان کُن ہاوان چھُکھ۔ تہٕ پانے وٕچھِو تُہۍ، یہِ ہسا یہِ بجر تٔمۍ سُنٛد کیٛاہ چھُ۔ پتہٕ تٔمۍ لیوٗکھمُت، پروانہٕ سلسلے قٲدری محی الدیٖن۔ پروانہٕ سلسلے قٲدری محی الدیٖن۔ ہمراہ چھُم مےٚ مسکیٖن۔ بہٕ کیٛاہ ہٮ۪کہٕ تٔمِس پننِس پیٖرِ کٲملس نکھٕ وٲلِتھ؟ پروانہٕ سلسلے قٲدری محی الدیٖن، ہمراہ چھُم مےٚ مسکیٖن۔ مدوَن سُہ چھُم معرفت بٲگران، ننہِ ون پان کُن ہاوان چھُم۔ یہِ چھُو تۄہہِ کٲشِر پٲٹھۍ پیٖرن پَنُن ووٚنمُت؟ پننہِ بیاض منٛز لیوٚکھمُت تٔمۍ۔ اچھا، اچھا، تُہُنٛد ناو دیُتمُت۔ میون ناو لاسٹٕکۍ، لاسٹ یُس تٔمِس بیاض چھُنہ، تہٕ لاسٹَس چھُ تٔمۍ لیوٚکھمُت یِہوٚے کلام تَتھ۔ اچھا، اچھا، تہٕ گوٚو تِمن چھُو تُہۍ کٲشِر پٲٹھۍ اکھ جانشی، اکھ زیادٕ قریٖبٕے بِلکُل۔ روٗدمُت، تٔمے چھُ تُہُنٛد ناو دیُتمُت۔ بِلکُل، بِلکُل۔ تٔمۍ چھِ کٔرمٕژ ؤصیت شُرٮ۪ن پننٮ۪ن تہِ، اگر ہسا تِم چھِ وٕنکیٚس زِندَے، اگر تۄہہِ ضوٚرَتھ پیٚیو کَتھِ ہٕنٛز، تُہۍ گٔژھِو أمِس نِش۔ کٔمِس نِش؟ اچھا، روٗدِو تُہۍ پَتہٕ أمنٕے سۭتۍ پَتہٕ؟ آ، اَمہِ پَتہٕ روٗدُس بہٕ، ییٚلہِ بہٕ وَنہٕ کوٗتاہ کَتہِ ہُنٛد گوٚو فیٖد، مگر مےٚ چھُ محبت تیُتھُے، تَتھ پیٚیہِ نہٕ فرق کینٛہہ۔ تٔمۍ لیوٚکھ تَمہِ پَتہٕ تہِ یِہوٚے کلام تَتھ، پَتہٕ ووٚن مےٚ، مےٚ لیوٚکھ یِتھ کٔنۍ۔ پَتہٕ چھُ مےٚ یہِ ہسا یہِ بیٛاکھ اُستاد ندیٖم عبدالاحد یوٚتُک زَن روزان چھِ گوشہِ بوٗ۔ اچھا، اچھا۔ یِہُنٛد فقیٖر چھُ سید صٲبِ حقٲنی اکھ، نمبر 2 وازٕ احمد، وازٕ محمدُن زوٗر سرینگرٕکۍ۔ اچھا۔ تہٕ پَتہٕ لاسٹَس اوسُس بہٕ یِمنٕے سۭتۍ پَکان، وۄتھان بیٚہان۔ وۄنۍ تام کۭتیٛاہ فقیٖر کٔرِو تۄہہِ حٲصِل؟ فِلحال چھِ یِمَے ترٛےٚ، حٲصِل چھُنہٕ گژھان کِہیٖنۍ اَتہِ۔ اچھا، اچھا۔ اَتہِ کِہیٖنۍ گژھان حٲصِل، اَتہِ پَرَے پٮ۪وان چھُ، کَتہِ چھُ گژھان حٲصِل؟ نہ، اِنشاء اللہ رحمان حٲصلٕے چھُ۔ حٲصلٕے۔ تہٕ اَتہِ پٮ۪ٹھ اوسُس عمر صٲب بہٕ پَکان۔ وٕنکیٚس گژھان بہٕ تِمَن گاڑٮ۪ن پٮ۪ٹھ، ہم صٲب چھُ تِمَن وٕنکیٚس گاڑِ پٮ۪ٹھ، ہُمَن چھُ شاد صٲب وازٕ خۄرشیٖدَس وَنان چھِ، وۄتھان بیٚہان تِمَن سۭتۍ۔ اَدٕ کیٛاہ؟ گوٚو ترٛےٚ کٲمِل پیوٚو تۄہہِ کَرٕنۍ۔ کَرٕنۍ۔ اچھا، کمزوٗری ٲسا کیٛاہ تہٕ اَمہِ کِنۍ پیٚیہِ ترٛےٚ کٲمِل کَرٕنۍ کِنہٕ یہِ چھُ محبتٕے کَتھ؟ یہِ چھُ محبتٕے، اَتھ چھِ وَنان سۄچھ صٲب۔ ہا سۄچھ کرٛالو واتو دادَس، دادٮ۪ن بَنہِ مرہم، یَس دِوان تَس چھِ یِوان اورَے نادَس، وادَس زیادٕ یَتھ کَم۔ اچھا، اچھا۔ یہِ گوٚو، یہِ چھُ تورکُے فٲصلہٕ، اَدٕ سَمکھیٛا مےٚ سُہ ترٛیٚیِم کٲمِل۔ اچھا جناب، أسۍ کَرو بیٚیہِ ییٚتنَس کَتھ اَکھ۔ یۄس یہِ تۄہہِ شٲعری چھو کٔرمٕژ، یہِ شٲعری کَتھ ٹایمَس منٛز آیوٕ تۄہہِ؟ پیٖرَس نِش گٔژھِتھ کِنہٕ پیٖرَس نِش برونٛٹھٕے چھُو تۄہہِ آمٕژ؟ نہ، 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 نہ۔ ییٚمہِ ساتہٕ بہٕ ہُمَن نِش درٛاس نا، یہِ درٛاس نہٕ کینٛہہ، عبداللہ ڈار، تٔمِس کیٛاہ اوس کار؟ تٔمۍ پُشرٲو مےٚ سُہ کیٛاہ اوسُس۔ تہٕ پَتہٕ گوٚوُس بہٕ أمِس پَروان صٲبَس نِش۔ تہٕ پَروان صٲبنہِ پٮ۪ٹھ گٔے مےٚ یہِ ہسا یہِ 15 اگست اوس، مگر سَن چھُنہٕ مےٚ یاد کیٛاہ اوس۔ بیٚیہِ ؤنِو، پَروان چھِ واریاہ، پَروان صٲب؟ سید نثار احمد اندرابی۔ روزان کَتھ جایہِ چھُ؟ پُلوامہ، پُلوامہ۔ پروان صٲب پُلوامہ۔ آ، کٲشِر پٲٹھۍ۔ تہٕ روٗز اَمی دورٕ پٮ۪ٹھ پَتہٕ چلان۔ تہٕ پَتہٕ گوٚو یہِ سٹاर्ٹ، أمۍ یہِ تہِ اوس یِہوٚے أتھۍ کارَس سۭتۍ، ندیٖم عبداللطیف، تہٕ اَتہِ پٮ۪ٹھ اوسُس بہٕ چالوٗ پَتہٕ أمۍ سۭتۍ۔ گوٚو یُتھُے تۄہہِ دوٚیِم فقیٖر کوٚر، تَمے وِزِ تقریٖباً۔ آ، تہٕ آ، دوٚیمہِ لَٹہِ گٔیو چالوٗ۔ اچھا، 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 اچھا۔ یہِ گوٚو، بہٕ اوسُس حٲجِن أکِس جایہِ بنگر محلہٕ تَتھ وَنان۔ اچھا۔ تہٕ تَتہِ ٲسۍ أسۍ بِہِتھ سٲرٕے محفِل۔ تہٕ گوٚو مےٚ یہِ 10 بجے، مگر بہٕ گوٚوُس سٮ۪ٹھاہ سَخ قٲیِل۔ تہٕ اَتہِ گوٚو یہِ سٹاर्ٹ۔ اَمہِ دۄہ اوس اَتہِ یہِ ہسا یہِ منظور احمد خان اَشمی گٮ۪ونہِ۔ اچھا۔ تہٕ فقیٖر اوس یوٗتاہ شوقیٖن، أمۍ گٮ۪ونو اَمی ساتہٕ کالَے۔ اچھا، اچھا۔ کالَے گٮ۪ونووُن۔ اچھا، اچھا۔ تُہُنٛد فقیٖر اوس شوقیٖن؟ آ، تٔمۍ گٮ۪ونو گۄڈٕ یِہوٚے کلام۔ اچھا، اچھا۔ سُہ اوس پَروٕنی کران، سُہ اوس نہ کران پَروٕنی۔ بے شک۔ آ۔ بے شک، گوٚو تَتہِ ٲس نہٕ لالٕچ۔ آ، تٔمۍ گٮ۪ونو گۄڈٕ یِہوٚے کلام۔ آ۔ بیٚیہِ آسہِ نہٕ تٔمۍ مےٚ 10 رۄپیہِ زانٛہہ ہٮ۪ژمٕژ۔ مےٚ اوس سُہ پَلو اَنان، ٹوٗپۍ اَنان، سِگریٹ دِوان، پونٛسہٕ تَس اوسُس بہٕ سَخ ٹوٹھ۔ اچھا۔ ما ژٕ وَن مےٚ، اَمہِ کھۄتہٕ کیٛاہ دِیہِ ہے أمِس راتہٕ باقٕے؟ نہ، تٔمۍ لیوٚکھ بیازِ منٛز یہِ۔ نہ، بے شک، ویسے اوس تُہُنٛد ناو تٔمۍ بیازِ منٛز تہِ اوٚنمُت۔ تۄہہِ چھو دستگیٖری ٲسمٕژ گۄڈٕ خۄداے سٕنٛز، تَمہِ پَتہٕ پنٛنِس فقیٖر سٕنٛز۔ یہِ ؤنۍ تو مےٚ حضرت بندو، تُہۍ یاد ما چھو غزل کۄس چھو گۄڈٕنِچ آمٕژ تَتہِ؟ اَتہِ چھُ بوز۔ اَکھ بند، زٕ بند، کینٛہہ چھُنہٕ غم، یہِ چھُنہٕ ضروٗری۔ تُہۍ بوٗزِو گۄڈٕ کَتھ۔ یہِ گۄڈٕنیُک ٲسۍتَن، یہِ پٔتِم ٲسۍتَن، کرٛیوٗر چھُ سُہ ییٚمِس کھالان چھِ۔ نہ، بے ادبی معاف، بہٕ چھُس دَپان، یُتھُے تۄہہِ ابتدا آیو غزل، گۄڈٕ چھُنہ ابتدٲیی بَنان۔ آ، تَمہِ ساتہٕ چھُ مےٚ ووٚنمُت، مگر یہِ ہسا یہِ، مےٚ ما چھُ پوٚرمُت کینٛہہ تہٕ بہٕ وَنہٕ۔ کینٛہہ چھُنہٕ، زٕ بند، زٕ بند ؤنِو، کینٛہہ چھُنہٕ۔ چھُس گۄناہ گار دِیِو تار تُہی، یا غوث الاعظم یار تُہی، اَوحال مےٚ نِش چھُ وُہی، یا غوث الاعظم یار تُہی۔ آ۔ تہٕ اَمیُک ما چھُ لیوٚکھمُت ویوٚکھمُت یاد؟ نہ، کَتہِ آسٮ۪م یاد؟ اَوا، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اچھا، اَمہِ مٔزیٖد کۭژاہ غزلہٕ چھو تۄہہِ لیٚچھمٕژ؟ تقریٖباً، تقریٖباً۔ تقریٖباً آسن غزلَس 250 آسان۔ 250۔ 250۔ 250۔ 250۔ اچھا، 250 غزلہٕ۔ 250 غزلہٕ چھِ۔ اَتھ، یہِ چھُو تۄہہِ گرِ کانٛہہ دۄہ مُقرر آسان کانٛہہ کِنہٕ نہ، یہِ یَلَے چھُ اَتھ؟ نہ، مطلب، دۄہ کٔہٕنۍ چھِ؟ دۄہ چھِ سٲری تٕہٕنٛدۍ۔ کانٛہہ دۄہ چھُو تۄہہِ خصوٗصیہ کوٚرمُت سُے؟ نہ، یہِ کُہُنٛد رَٹو أسۍ یہِ دۄہ؟ آ۔ رَٹو کُہُنٛد؟ وٕچھ حظ، یہِ چھُ دۄہ، یِم چھِ دۄہ تہِ تِژھے، گرِ تہِ تِہِنٛدے، ژِہہِ تہِ تِژھے۔ بوز کَتھ۔ وۄنۍ سا تیٚلہِ آسہِ نا، مےٚ گژھِ شوق، بہٕ کَرٕ صُبحَس یہِ۔ بہٕ کَرٕ صُبحَس۔ گوٚو گٔنٛڈِتھ چھُنہٕ کٕہٕنۍ دۄہ۔ نہ، اَتھ چھُنہ گوٚمُت سٲنۍ وۄستادَن نہ تَس تٲریٖخ تہٕ نہ تَس ساعت۔ بے شک۔ یہِ کیٛاہ دۄہ کُہُنٛد گنٛڈُن؟ گنٛڈو وارٕ۔ بے شک۔ تِم چھِ بٲگرٲیِتھ۔ ہاں۔ أسۍ تہِ رَٹو وارٕ تہٕ رَٹو کٲنٛسہِ۔ ہے، فلٲنۍ ساتہٕ فلٲنۍ وارٕ تھاوو کیٛازِ یہِ؟ نہ، بے شک، بے شک۔ ییٚمہِ ساتہٕ وُستاد بَنہِ، ہاں۔ کَرو تِمَن سال۔ آ، چلو، ٹھیٖک چھُ، ٹھیٖک چھُ۔ نہ، وۄنۍ سالسٕے منٛز چھِ آسان اِنسان۔ تِم نَے آسان نالہٕ زٲری کران۔ بِلکُل، تہِ وَنان چھُس تی۔ ہر دم۔ سۄ گٔے اکھ دٔلیٖل۔ بہٕ چھُس دَپان، بظاہر محفلہ چھا اَتہِ لگان؟ محفلہٕ کران أسۍ، محفلہٕ کران۔ اَتھ چھُنہٕ دۄہ مُقرر کران؟ نہ، کیٛازِ؟ ییٚمہِ ساتہٕ اَسہِ یہِ گژھو، تَمی ساتہٕ کرو۔ یہِ گوٚو، اَتھ چھُنہٕ دۄہ مُقرر۔ نہ، نہ۔ نہ، کینٛژھا چھِ تھاوان سالانہ اَتھ پروگرام۔ نہ، نہ، تہِ چھُنہٕ آسان ضروٗری کینٛہہ۔ اچھا، وٕنکیٚس چھِ یِمو فقیٖرو منٛز کانٛہہ فقیٖر حیات؟ یِم حظ یِم سٲنۍ چھِ، یِم چھِ درٛامٕتۍ، وٕنکیٚس چھُ اَسہِ ییٚتہِ یِم تِہِنٛدۍ فقیٖر ٲسۍ، ہم صٲبِ حقٲنی چھُ اَسہِ وٕنکیٚس، ہُتہِ چھُ وازٕ خورشیٖد احمد سرینگرٕ۔ اچھا، اچھا، اچھا۔ نہ، یِم تۄہہِ پانَس ٲسِو تِم درٛاے خۄدایَس حوالہٕ۔ نقل کوٚرمُت۔ تِم درٛاے خۄدایَس حوالہٕ۔ اچھا، یہِ ؤنۍ تو مےٚ، تۄہہِ نِش یِوان گژھان اَمہِ راہِ نبی خٲطرٕ کانٛہہ؟ مےٚ نہٕ پانَس شوٗب اوس تہٕ بہٕ کیٛاہ وَنہٕ؟ بہٕ کیٛاہ وَنہٕ؟ وٕنکیٚس چھِ ژھانٛڈ تہٕ ییٚلہِ وَنو نہ کٲنٛسہِ، اَتھ ووٚن زرگر صٲبَن، اَصٕل واز پٔرۍزٮ۪ن نہٕ نسل شیطانَس، وصل باز بوٗزِتھ رَٹہِ بدگُمان۔ سر گٔے یِم سۄکھَر رِنٛدے جہانَس، تَتہِ راے ناپاکٕے بانَس دھیان۔ وٕنکیٚس چھِنہٕ ژھانٛڈان تہِ، یا گژھِ بَنُن رۄپیہِ، نَتہٕ گژھِ نہٕ، کۄکُر گژھِ ترٛاوُن ٹھوٗل، گاو گژھِ ترٛاوٕنۍ زٕ ؤسۍ۔ وٕنکیٚس چھِ یِہوٚے دٔلیٖل۔ ہُہ چھِنہٕ ژھانٛڈان، نہ، یہِ ژھانٛڈُن تہِ چھِنہٕ ژھانٛڈان، تَمہِ خٲطرٕ چھُنہٕ تیارٕے کانٛہہ۔ اچھا، اچھا۔ گوٚو خال آسہِ کانٛہہ ژھانٛڈان؟ خال چھُ، نہ، کیٛازِ چھُنہٕ؟ خال چھُ۔ کیٛازِ چھُنہٕ؟ گوٚو اَمہِ خٲطرٕ چھِنہٕ یِوان یَتسُن کینٛہہ، یِہوٚے بَس یِہوٚے۔ دُنیٲیی رنٛگہِ۔ دُنیٲیی رنٛگہِ، ہُہ چھُنہٕ ژھانٛڈان۔ دُنیٲیی تَمہِ خٲطرٕ چھُنہٕ تیارٕے کانٛہہ، کیٛاہ کَرو؟ اچھا، اچھا، اچھا۔ تہٕ یورَے ما گژھو کٲنٛسہِ؟ پانَس چھُو طٲلب کینٛہہ بَب؟ پانَس چھُو طٲلب کینٛہہ؟ بہٕ نہ چھُس نہٕ پانہٕ طٲلب تہٕ بہٕ کیٛاہ وَنہٕ؟ نہ، پانہٕ تہِ چھُ اِنشاء اللہ وۄنۍ طٲلبٕے تہِ، تہٕ جِناب، تۄہہِ چھُو طٲلب کانٛہہ؟ طٲلب چھُ تہٕ مگر مےٚ ؤنِتھ ہٮ۪کہٕ نہٕ بہٕ۔ نہ حظ، وَنُن چھُنہٕ ضروٗری۔ چھا؟ طٲلب پانٛژھ شےٚ چھِ۔ پانٛژھ شےٚ چھِ۔ اچھا، اچھا۔ کَمہِ جایہِ ہٕنٛدۍ چھُو؟ ییٚتہِ چھُ مدمن چھُ، شٲدی پورہ چھُ، حٲجنہٕ چھُ۔ بانیری چھِ۔ اچھا، اچھا۔ آ، چھُ، چھُ۔ گوٚو طٲلب پانٛژھ شےٚ چھِ۔ اچھا۔ وارٕ کارٕ، وارٕ کارٕ۔ اچھا، جِناب، بیٚیہِ فرمٲیتو پنٛنیو کلامو منٛز کلامہ اکھ تُہۍ۔ وۄنۍ چھُ تَتی تن تہٕ من وارٕ تتھ سن، زۄنہٕ سۭتۍ عالمن خبرا ان۔ نوٗرٕ مشالہِ ہٮ۪تھ حوٗرے چھم، زۄنہٕ سۭتۍ عالمن خبرا ان۔ دم دیوٗ محکم در وحدت، نوٚن وُچھُم پانہٕ منٛز ذر ذراتس۔ حالہٕ منٛز نال چھُم دال دیاوان، زۄنہٕ سۭتۍ عالمن خبرا ان۔ سر مےٚ کوٚرمے اژُ دربار، محیط وٲشین چھُ پننُے کار۔ ہوٗکھٕے گاہ مےٚ پیوٚو ظُلماتن، زۄنہٕ سۭتۍ عالمن خبرا ان۔ اوٚن دِتھ سوٚن وَس حٲصِل کر، برونٛٹھ کنہِ تتہِ چھُم علمہٕ دفتر۔ میٖمہٕ سۭتۍ کلمہٕ پر وٲصِل بن، زۄنہٕ سۭتۍ عالمن خبرا ان۔ پٲراو ہاینٕے کوٚر حیاتس، کھاے کاس نَے وُزی لَے تھاوتس۔ مِلوَن تِمنٕے کٔر واوَن، زۄنہٕ سۭتۍ عالمن خبرا ان۔ مسکیٖن اکبرس کر تہٕ احسان، سۭتۍ ہٮ۪تھ ندیٖم احد وازٕ خاندان۔ غریٖب نواز خواجس چھُم تاج شوٗبن، زۄنہٕ سۭتۍ عالمن خبرا ان۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ بب، تۄہہِ فرمووُ اتھ منٛز سٮ۪ٹھاہ اکھ کتھ یُس مےٚ پانس تہِ دِلس لٔج۔ تۄہہِ حظ دوٚپوُ بب محیط، محیط۔ یہِ بب محیط کتھ پیوٚو ناو؟ محیط چھُ یتھٕے۔ تھوڑا راز چھُ آسان تیُتُے۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ تُہۍ ؤنِو۔ محیط۔ محیط چھُ پانس ییٚتی۔ ییٚتی چھُ محیط۔ یہِ کتہِ چھُ ہورٕ؟ نہ، نہ، سُہ چھُ صحیح۔ تُہۍ چھِو وَنان محیط، محیط، محیطس دیُتوٕ تۄہہِ ناو اندر۔ ہاں؟ تۄہہِ دیُتوٕ محیطس ناو اندر۔ تُہنٛدِ وننُک چھُ ناو، محیطس چھُ ناو اندر۔ آ۔ تۄہہِ لوٚگوُ پنُن محیط پانس اندر۔ بِلکُل، بِلکُل، بِلکُل۔ نٮ۪بر تہِ محیط چھُ۔ نٮ۪بر تہِ چھُ تہٕ۔ اَوٕ، تیٚلہِ کیٛازِ چھُو أنٛدرٕے یوت نٮ۪بر؟ مےٚ ووٚن أنٛدرِمٕے، مےٚ ووٚن أنٛدرِمٕے، مےٚ ووٚن أنٛدرِمٕے۔ یہِ محیط کتھ حظ چیٖزس پیوٚو بب ناو؟ محیط کتھ چیٖزس پیوٚو ناو؟ وردٕ تہِ۔ کیٛاہ وَنو بہٕ؟ ژےٚ وَنیٛامَے مےٚ راز چھُنہٕ آسان، نہ، یہِ چھُنہٕ کھولُن آسان، یہِ چھُنہٕ آسان کھولُن۔ کیٚنٛہہ چھُنہٕ۔ نہ، یہِ چھُنہٕ کھولنُے۔ یہِ چھُنہٕ کھولنُے۔ آرام سان کَرو بب کَتھ۔ اگر بہٕ چھُس تۄہہِ لۄکُٹ جِناب، اگر بے ادبی گژھِ، تَتھ گژھِ درگُزر کَرُن۔ محیط دِمو أسۍ کُنہِ چیٖزَس ناو۔ ناو دِمو تُہٕنٛدِس آسنَس۔ بس تہٕ مۄکھ اَتھ پٮ۪ٹھ ٹٮ۪نشَن، اَسہِ کَتھ چھُ وَسنُے یَتھ سان۔ اچھا۔ اچھا، بیٚیہِ حظ توٚت بیٛاکھ اَکھ کَتھا گٔے مےٚ اَتھ منٛز زبردست پَسنٛد۔ تۄہہِ ووٚنوُ عالمَن۔ ووٚن دیو عالمن، تی زۄن سۭتی، زۄن چھُ بہتر۔ بوٗزِو تُہۍ کَتھ؟ مےٚ ووٚن یہِ، نہ چھُ تَتہِ تن من وار تتھ سم زۄنہٕ سۭتۍ عالمن خبر ہاوان۔ برابر۔ گوٚو، یہِ چھُ مقامن ہٕنٛز کتھ۔ تِم چھِ نو سلوٗک، یہِ زن ربیع صٲبُن صوب ییٚمِس ریشۍ سٕنٛز فقرُک چھُ۔ عالم چھِ واریاہ، عالم چھِ واریاہ۔ اَسہِ چھُ پننٮ۪ن عالمن کُن وٕچھُن کتہِ چھِ۔ بے شک، بے شک، بے شک۔ اَسہِ چھُنا پننہِ عالمن ہٕنٛز کرٕنۍ کتھ۔ بے شک حظ، بے شک۔ نہ حظ، یِتھ پٲٹھۍ واریاہو کاملو چھُ فرمٲومٕتۍ، 18,000 عالم چھُ سُہ۔ 18,000 عالم تہِ چھِ۔ 18,000 عالم چھُ۔ تۄہہِ ووٚنوُ اَتھ منٛز، اَتھ چھِ نو سلوٗک۔ سُہ ووٚنُم کٲشِر پٲٹھۍ کَتھ منٛز چھِ یہِ۔ نَتہٕ چھِ 18,000 عالمٕے، تَتھ کیٛاہ وَنو؟ ژورَن تہٕ جورَن دور کوٚر مے 1,24,000 بَیے چھِم۔ بَلا دوٚپمَس کوٚرمَس اقرار، ہاے ہاے سُے چھُم تاجِ سرکار، چھُ مےٚ أکِس غزلَس منٛز ووٚنمُت۔ یہِ چھُ أکِس عالمَس منٛز، 1,24,000 چھُ أکِس عالمَس منٛز، یہِ چھُ گژھان۔ نَتہٕ چھِ 18,000 عالم برابر چھِ، اَتھ چھُنہٕ دٔگۍ نیر کینٛہہ۔ 18,000 چھُ برابر، اَتھ چھُنہٕ دٔگۍ نیر کینٛہہ۔ اچھا باب، یہِ، یَتھ پٮ۪ٹھ ترٛٲوِو تُہۍ روشنی اَکھ۔ یہِ، یُس یہِ مقامِ محموٗد چھُ، صلی اللہ علیہ وسلم، یَتھ مقامِ محموٗد کَتھ چیٖزَس حظ پیوٚو ناو؟ واریاہ چھِ واریاہ رٔنٛگۍ دِوان، ییٚتنَس برابٔدی چھَنہٕ یِوان واریاہَن۔ بوٗزِو تُہۍ تہِ دٔلیٖل۔ پَتہٕ وَنو تۄہہِ یہِ۔ واریاہ چھِ تِم، یِم وٕنکیٚس اَتھ پٮ۪ٹھ وَنَے بہٕ غزل گۄڈٕ۔ وَن حظ بابا، عٲش کٔرِتھ، عٲش کٔرِتھ۔ وٲصِل تہٕ بند تو ذِکرِ بالجہارن نِش نادارن حٲصِل کیٛاہ؟ وٲصِل تہٕ بند تو ذِکرِ بالجہارن نِش نادارن حٲصِل کیٛاہ؟ اوٚن دِتھ ووٚن دِنہِ پھیر سمسارن نِش نادارن حٲصِل کیٛاہ؟ کینٛژو ہٹمٹ روٚٹمُت چاو، ناحق پانس کران پٲراو۔ برابر۔ پتہٕ پتہٕ پھیران تِم آوارن نِش نادارن حٲصِل کیٛاہ؟ پھیرِتھ آمٕتۍ شہرن تہٕ گامن لٔگۍ تِم پامن چھِ پچھتاوان۔ ننٛگہٕ تِم گٔمٕتۍ چھِ منٛزٕ بازارن نِش نادارن حٲصِل کیٛاہ؟ حٲران گٔمٕتۍ چھکھ نہٕ پوٗرٕ زانَے، طٲلبن کیٛاہ چھِ باوانَے تِم۔ وٲران گٔمٕتۍ پھیران شہرن نِش نادارن حٲصِل کیٛاہ؟ کھٮ۪تھ چٮ۪تھ لوٗکن وُنہِ ہاے ٹر، کینٛہہ بنٲیِکھ لوکل تہٕ کینٛہہ افسر۔ پانہٕ چھی فاقے پیش دربارن نِش نادارن حٲصِل کیٛاہ؟ یہِ چھُ آسان یِمو کھیوٚمُت ناٹہٕ بتہ سٮ۪ٹھاہ۔ پانس پٮ۪ٹھ تِم گٔے بیزار، کیٛاہ وَنان منٛدچھان تہٕ کوٚڑ گوٚو کار۔ اکھ أکِس پانے ؤتھۍ پٲزارن نِش نادارن حٲصِل کیٛاہ؟ پتہٕ دپان اکھ أکِس دپان یہِ کیٛاہ گوٚو؟ ہوکُن نس کھے کھے گٔمٕتۍ چھِکھ دیو۔ سر کوٚر مسکیٖن اکبر ڈارن نِش نادارن حٲصِل کیٛاہ؟ گوٚو وارٕ کارٕ جزاک اللہ۔ گوٚو سر کوٚروٕ تۄہہِ؟ کِہیٖنۍ۔ نہ حظ، تۄہہِ، نہ، کِہیٖنۍ، تۄہہِ کِہیٖنۍ۔ دیُتوٕ لیکھتُے اَتھ منٛز سر کوٚر مسکیٖن اکبر ڈار۔ بہٕ چھُس خۄدایَن چھُنو تۄہہِ رحمت دِژمٕژ۔ واریاہ بُزرگ چھِ، واریاہ حِساب۔ تہٕ اَسہِ کٔر ہُہ مُقامِ محموٗد۔ بوٗزِو تُہۍ، بوٗزِو تُہۍ عرض میون۔ بہٕ ییٚتی سٹیپ پٮ۪ٹھ بہٕ کھوٚتُس، بہٕ وَنہٕ توٚتَتھ تامَتھ دٔلیٖل۔ ہے، بس، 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 تی، یہِ حقیٖقت چھِ یہِ۔ بہٕ وَنہٕ۔ قرآن چھُ یہِ۔ بہٕ وَنہٕ تَتی پٮ۪ٹھٕے دٔلیٖل۔ اوٚتام ٲسۍ أسۍ کران کَتھ۔ بہٕ وَنہٕ تی، ییٚتٮ۪تھ بہٕ ووتُس کِنہٕ بہٕ چھُس نہٕ وُنہِ کُنہِ پوینٹَس پٮ۪ٹھ ووتمُتُے۔ سۄے، سۄے کَتھ، سۄے کَتھ، سۄے کَتھ۔ ہا، آسہِ حٲصِل، سیوٚدُے وَن حٲصِل چھُ۔ نہ، تُہۍ بوٗزِو کَتھ۔ نہ، یَتھ چھَنہٕ وٕنکیٚس بےٚ دِوان بَب بیٛاکھ اَکھ۔ یَتھ چھِ وٕنکیٚنَس کھنٛڈٕ دُکان واریاہَن جایَن۔ کیٛاہ چھُ؟ صحیح میسیج چھُنہٕ واتناوان لُکَن تام۔ یِمن عاشقن تام چھُنہٕ صحیح میسیج واتان کینٛژھن۔ وۄنۍ کینٛہہ چھِ تِم تہِ آسان ربن کٔرمٕتۍ رٕتۍ، أکیٛاہ تۄہہِ چھُو نہٕ رٕتۍ کٔرمٕتۍ اللہ تعالیٰ ہن۔ تہٕ تۄہہِ منٛز کھوٚت بدلٕے اکھ گُلاب مُشکا۔ کیٛاہ کھوٚت؟ تۄہہِ منٛز کھوٚت، یہِ باسیو مےٚ بوے، بوے بوے چھِ عاشق پکان، بوے بوے چھِ عاشق پکان۔ تہٕ اَمہِ کِنۍ یہِ چھِ ضروٗرت لگان۔ کیٛاہ چھُ؟ یہِ چھِ ضروٗرت لگان۔ تَوَے ووٚنُم، یِم چھِ کینٛژھا کھنٛڈٕ دُکان تہٕ کینٛژھا چھِ ترٛٲومٕتۍ کٲشِر پٲٹھۍ پانَس نارٕ زٲلِتھ، نارٕ ترٛٲومٕژ زٲلِتھ پان، پَتہٕ چھِ تِمو سَر کٔرمٕژ یہِ حقیٖقت کیٛاہ چھُ۔ لا الہ الا اللہ چھُم زیورے، میٖم چھُم پمپوش سرے زان، پھٔلِتھ سُہ چھُم نہٕ زرٕ زرے، میٖم چھُم پمپوش سرے زان۔ در گنجِ وحدت دنجِ دل روزکھ، ابتدا تا انتہا، وُچھکھ لانہایت گنڈ شہپرے، میٖم چھُم پمپوش سرے زان۔ وجوٗدٕ أنٛدرے موٗجوٗد کر گتھ، ہدایتِ در شریعت، طریٖقت دم رٹھ لگکھ درے، میٖم چھُم پمپوش سرے زان۔ ناسوٗت اس اندر ملکوٗت مُراو، لاہوٗت محکم گنڈ پنٕنۍ ناو، جبروٗت تارس کران در درے، میٖم چھُم پمپوش سرے زان۔ دُگنیار پتھر پیو یکسان گوہا، شےٚ جہت ڈیشکھ شاہ، محیط در محیط انتو خبرے، میٖم چھُم پمپوش سرے زان۔ کر تو کثرت گال دٕے تہٕ نفرت، چاونے ادٕ معرفت، حقیٖقت پانے مژرکھ برے، میٖم چھُم پمپوش سرے زان۔ اسرافیل میٖکٲیِل جبرٲیِل زان، نِش گژھ رہبر سُے چھُ باوان، معلوٗم سپدی اکی ورے، میٖم چھُم پمپوش سرے زان۔ مسکیٖن اکبر مُڑے انپر، رِنٛدنٕے سۭتۍ زِندَے مر، ورزٕنۍ واوٕچ چھم تھر تھرے۔ جزاک اللہ، جزاک اللہ، جزاک اللہ، جزاک اللہ۔ آ باب، تَتھ منٛز کوٚروٕ اَتھ منٛز خوٗبصوٗرت اَکھ کَتھ۔ ؤنِو تُہۍ میسیج میٛانہِ خٲطرٕ تہٕ باقیَن خٲطرٕ تہِ۔ تۄہہِ حظ ووٚنوُ اَتھ منٛز مقام ملکوٗت چھِ اَتھ ناسوٗت۔ بِلکُل۔ یِم کۭتیٛاہ حظ چھِ باب اَتہِ نَسَن سَمان تیٚلہِ؟ کَتَتھ؟ اَتہِ نَسَن۔ ژور چھِنہ سَمان یِم اَتَتھ؟ ژورِ سۭتی لوٚدُن سمسارٕے۔ سمسارٕے۔ ہاں، سمسارٕے۔ ژورِ سۭتۍ۔ بیٚیہِ ووٚن تۄہہِ، پَتہٕ پٔکِو تُہۍ برونٛٹھ کُن۔ یِم کۭتیٛاہ مقام چھِ تقریٖباً اندازَن اَتہِ نَسَن گژھان جمع، یِمَن سۭتۍ اِنسانَس دۄہ راتھ چھُ گِنٛدُن، عاشقَس؟ تیار ما چھُ روزان اَمہِ خٲطرٕ کانٛہہ؟ نہ حظ، تۄہہِ ووٚنوٕ گۄڈٕ تہِ یی۔ مگر مےٚ ووٚن نہٕ بے ادبی ما تُہۍ دِیِو ہٲیِتھ، بہٕ دَپان کۭتیٛاہ گژھن یِم جمع تقریٖباً اَتھ سَن۔ یہِ کٔر تۄہہِ واریاہ اَصٕل کَتھ، واریاہ اَصٕل کَتھ۔ یہِ چھُ میٛانہِ خٲطرٕ تہِ نصیحت، باقیَن ہٕنٛدِ خٲطرٕ تہِ نصیحت۔ کۭتیٛاہ آسَن تقریٖباً جمع یِم؟ کَتھ پانہٕ ژٕ تہِ کَتھ حساب؟ نہ حظ، تۄہہِ چھُو سَر کوٚرمُت۔ چھُنہ؟ بہٕ چھُس دَپان، تۄہہِ چھُو جِناب سَر، تۄہہِ تقریٖباً کۭتیٛاہ؟ مقامِ ناسوٗت، مقامِ ملکوٗت، مقامِ یہِ ہسا یہِ لاہوٗت، جبروٗت، یہِ ہسا یہِ اِسرٲفِل، میٖکٲیِل، جبرٲیِل، عزرٲیِل، یہِ ہسا یہِ شریعت، طریٖقت۔ نہ، تھٲیِو، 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 باب، وٕچھ حظ، مےٚ ووٚن تۄہہِ ما چھُو اَتھ کُن سَنیمٕتۍ زانٛہہ زوٚن دیُتمُت اَتھ کُن، یِم کۭتیٛاہ مُقام چھِ؟ نہ۔ کھڑا؟ اچھا، اچھا۔ نہ، نہ، نہ۔ یِم چھِ حد روٚستُے۔ اَدٕ حد روٚستُے، اَتھ کیٛاہ ژھانٛڈو؟ حد روٚستُے۔ نہ، وۄنۍ کینٛژھو کٔر اَردٲہٕے زان، کینٛژھو ووٚن 21، کینٛژھو ووٚن 46، کینٛژھو ووٚن 63۔ یِتھَے پٲٹھۍ باب۔ تہٕ واریاہ وٲتۍ پنٛنہِ حساب۔ تہٕ کینٛژھو ووٚن 48۔ 48 چھُ فرمومُت جناب محترم، یُس حظ یہِ کیٛازِ مَرَس بہٕ، کیٛازِ مَرَس؟ محمد کھار صٲب۔ محمد کھار صٲب۔ محمد کھار صٲب۔ 48، ژورِ سَتہِ 48۔ تِمو چھِ وۄنۍ فرمٲیمٕتۍ، آسان چھِ یِم 48 پویِنٛٹ۔ 48 پویِنٛٹ۔ یہِ چھُ عاشقَن۔ بوٗزِو تُہۍ، نہ، بوٗزِو تُہۍ، سِلسِلہٕ چھُ 14۔ نہ، 14 مےٚ چھُنہٕ گژھُن۔ سِلسِلَن ووٚن نہٕ مےٚ۔ نہ، یہِ چھُ پَنٕنۍ۔ اے، بے ادبی ما بوز حظ باب۔ سِلسِلہٕ چھُنہٕ تَتہِ کٕہٕنۍ، تَتہِ چھُ اَکُے سِلسِلہٕ۔ بِلکُل، بِلکُل۔ سِلسِلے۔ نہ، بہٕ دَپان، وَنان سٲری چھِ واتان اوٚتُے۔ نہ، مےٚ چھُنہٕ تہِ غرض۔ مطلب، اچھا۔ یِمو کٔرۍ جمع یِم پویِنٛٹ۔ تۄہہِ کۭتیٛاہ کٔرِو، تۄہہِ کیٛاہ گوٚو، مےٚ ووٚن تۄہہِ یورَے۔ تہٕ تِمو چھُ ووٚنمُت، کیٛاہ چھُ یِمَن بیٚیہِ ؤنِو یِمَن ناو؟ محمد کھار صٲب۔ محمد کھار صٲب رحمتہ اللہ علیہ۔ یِمو چھُ ووٚنمُت ژورِ سَتہِ 48، 48 جمع۔ تِمو کینٛژھو چھُ تِم تھوٚد تہِ ووٚنمُت۔ کینٛژھو چھُ ووٚنمُت 54۔ تِمو چھُ مگر کٲشِر پٲٹھۍ سُرخ چشمہٕ پانَس کَرِمَژٕ۔ تِم چھِ وٲتمٕتۍ 54 مُقامَن پٮ۪ٹھ اَتنَس۔ بوٗزِو۔ تہٕ مگر ییٚلہِ وٕچھو لانیات، تَتہِ زَن چھُ تُہُنٛدے وَننہٕ تہِ حدٕ کھۄتہٕ زیادٕ، تَتہِ چھُ راونٕے اِنسان۔ کر تو پانو نوٗرِ حقس جان نثارے، پوٗرٕ زان سپدکھ جومور سلطانِ اذکارے۔ دم دیُت نہٕ محکم نٔمِتھ روٗدُس سۭتۍ اذکارس۔ چھَس حوٗرٕ وَنوان سوٗرٕ پَران درٛاے اخبارے۔ ہفتہٕ در بنٛد کوٚر شاہ مارن بیوٗٹھ سُہ غارس منٛز۔ محرم یُس نہٕ اَتھ پیوس تاوَن نیرِ کیٛاہ سمسارے۔ کر تو پانو نوٗرِ حقس جان نثارے، پوٗرٕ زان سپدکھ دوٗرمُت سلطانِ اذکارے۔ ہاپتس چھُ ژھۄپے، سٕہہ چھُ بیدار سۭتۍ اذکارس۔ چھَس وٲلۍ کنن نٲلۍ ترٲوِتھ ہٹہِ مۄختہارے۔ کر تو پانو نوٗرِ حقس جان نثارے۔ 10 تہٕ 6 شیٚن منٛز چھِ بٔسِتھ زٕے دُردانے۔ 10 تہٕ 6 شیٚن منٛز چھِ بٔسِتھ زٕے دُردانے۔ مسکیٖن اکبر گژھ تہٕ منور اَمی دربارے۔ بے شک، بے شک۔ جزاک اللہ، جزاک اللہ۔ تۄہہِ چھُو مۄدُر تہٕ میٖٹھ اکھ یُس یہِ چھُنہ یہِ میسیجا دِژمٕژ، مۄدُر تہٕ میٖٹھ دِژمٕژ۔ کَتھ چھو یُس یہِ چھُنہ یہِ، واریاہ اَصٕل۔ یُس یہِ چھُنہ یہِ 10 تہٕ 6، یہِ چھِ 10 ضرب کَتھ۔ کٔژَن ہٕنٛز چھِ؟ 10 ضرب۔ 10 ضربَن ہٕنٛز۔ وٕچھ حظ، ضربَن ہٕنٛز کٔر نہٕ مےٚ کَتھ۔ نہ، مےٚ ووٚن بدل کَتھ ژےٚ یہِ۔ مےٚ حظ آسان۔ تیٚلہِ چھُنہٕ، ییٚلہِ بوزٕ نہ، تیٚلہِ چھُنہٕ مُقام، ییٚلہِ عاشق آسہِ نا، تٔمِس کَتھ گٔنٛزراوٕنۍ، تٔمِس کَتھ گٔنٛزراوٕنۍ، تٔمِس چھُ صرف بِہُن نظرِ بادشاہَس۔ کَتھ کُن؟ سُہ گژھِ محوے آسُن تٔتھۍ کُن۔ تٔمِس کیٛاہ تھاوُن، تیٚلہِ کیٛاہ چھُ گیُن؟ اچھا، اچھا۔ گٔنٛزرُن چھُے نہٕ پٮ۪وان تَتہِ۔ اچھا باب، أکِس اِنسانَس اَندَر چھِ روح زٕ۔ روح چھِ زٕ، بوٗزمُت کِنہٕ چھُ۔ تہٕ بیٚیہِ چھُ مےٚ بوٗزمُت، أکِس اِنسانَس اَندَر چھِ ژور دِل۔ یہِ چھا صحیح حقیٖقت کُنہِ جایہِ تام کِنہٕ نہ؟ ژور دِل۔ اَوا۔ بوز تہٕ لفظ۔ نیر مل پوٗرٕ نیر روز خاموش، نیر مل پوٗرٕ نیر روز خاموش، گوشن منٛز چھی وُچھرو پوش۔ گوشن منٛز چھی وُچھرو پوش۔ اتہِ پیٚیہِ سٲری پڑا پتھر۔ اتہِ ما روٗد کانٛہہ؟ نہ۔ رزان ششکل چھے بردوش، گوشن منٛز چھی وُچھرو پوش۔ اچھا۔ اچھا، وَنان اَتہِ تہِ پیوٚو پَتھر، گٔے زٕ۔ وَنان گٔژھ۔ روزُن چھُ أتھۍ سۭتۍ، کَتھ سۭتۍ؟ مےٚ حظ چھُ پَتہ۔ یِم کٔژ چھِ؟ نہ، بہٕ چھُس دَپان، کینٛژھو کٔملو ووٚن، ژور دِل چھِ اِنسانَس اَندَر۔ یِم چھِ حظ کُنہِ کَتھِ تام صحیح کِنہٕ نہ؟ بوز، ییٚمۍ تہِ ووٚن، تٔمِس آسہِ پانَس پَتہ۔ بہٕ وَنہٕ تِژھ یہِ مےٚ پَتہ آسہِ۔ بے شک، بے شک۔ بہٕ ما کَرٕ ہُتھ تہِ آنکار، یَتھ کَرٕ آنکار۔ بہٕ وَنہٕ تِژھ یَتھ بہٕ پانہٕ ووتُس۔ بے شک، بے شک۔ بہٕ وَنہٕ پَنٕنِس دٔلیٖل۔ بے شک، بے شک۔ اَتھ ووٚن أمۍ صٲبَن، بہٕ چھُس مُلزِم تہٕ بٕے أنٛزرَن۔ بیٚیہِ کَتہِ أنٛزرایہِ؟ نہ، صحیح کَتھ چھِ، بے شک۔ پننہِ ڈوٗرِک فصل چھُ سارنٕے پتہ، مےٚ چھُ پننِس ڈوٗرِس منٛز مکٲے چھِم، کُل چھُ وغیرہ ہُہ یہِ۔ ہاں؟ اچھا باب، بیٚیہِ واتو أسۍ اوٚتُے، یِم ژور دِل، واریاہو چھُ فرمٲے ژور دِل چھِ، مےٚ آو نہٕ وٕنہِ جواب صحیح کینٛہہ۔ تُہۍ چھِوا اَتھ پٮ۪ٹھ مطمئن ژور دِل چھا کِنہٕ نہ؟ بوٗزِو، اگر سُہ تَتھ تہِ آسہِ ووتمُت تہٕ تٔمۍ ہیوٚک سُہ ؤنِتھ، بہٕ ووتُس نہٕ تَتھ کِہیٖنۍ تہٕ بہٕ ما واتہٕ نارُن۔ نہ حظ، نہ، نہ، نہ۔ ہے، نہ حظ۔ بہٕ وَنہٕ تِژٕے یہِ مےٚ پَتہ آسہِ۔ ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ وٕچھ حظ، وٕنکیٚنَس چھِ سٲری، اگر کٲنٛسہِ سوال کَرو، سُہ چھُ دَپان، مےٚ چھُ سورُے پَتھر۔ سُہ چھُنہٕ پَنُن ہٮ۪ن دِوان پَتھر دٲرِتھ کینٛہہ، سُہ چھُ دَپان، بہٕ چھُس ہم ہے۔ نہ۔ ییٚتنَس ہم پیوٚو ؤسِتھ توٚم تہٕ توٚمُے چھُ سورُے۔ توٚمُے چھُ سورُے۔ تہٕ جناب محترم، اَسا ؤنۍ تو تُہۍ بیٚیہِ رَژھِ ہنا پننہِ غزلہِ منٛز ٲسِو تُہۍ یوٚتام فرماوان۔ ہُنر زَسنٕکۍ پٲٹھۍ وِگلٲونَس، ترٛٲونَس منٛز جہارَس تہٕ لولو۔ بُخار عشقٕنہِ واوَتہِ زٲجنَس، لٲجنَس از کارَس تہٕ لولو۔ کنٛگَس لٲجنَس اَمہِ شیرازن، جنگس شمشیرِ بازن سۭتۍ۔ اِردہ گِردُک وِرد کرنٲونس، ترٛٲونس منٛز جہارس تہٕ لولو۔ گنگنے نیٖنس چنگنے سازن، گِنٛدنے یِمن لال بازن سۭتۍ۔ پرٛزِ منٛز رزِ بو پان کھالنٲونس، ترٛٲونس منٛز جہارس تہٕ لولو۔ دمن لٲجنس أمۍ دم بازن، ترٛوونس کُن تُرابس سۭتۍ۔ گُلشیُن یرجوٗن ووٚن دیاونٲونس، ترٛٲونس منٛز جہارس تہٕ لولو۔ ہٮ۪نہٕ بہٕ آیس منٛز آبہٕ لنگس، ششکل سنگرس پھُجُم برجوش۔ شاہی شاہن لاہ کرنٲونس، ترٛٲونس منٛز جہارس تہٕ لولو۔ مسکیٖن اکبر کران وِلزٲری، ہو اللہ چھُم پیٖر سُنٛد کار۔ من عرف نفسہ قرآن پرنٲونس، ترٛٲونس منٛز جہارس تہٕ لولو۔ جزاک اللہ، جزاک اللہ باب۔ تۄہہِ فرموو اوٚتام شےٚ جہات۔ شےٚ جہات باب۔ یِمن شٮ۪ن جہاتن پٮ۪ٹھ ما فرمٲیِو کینٛہہ؟ اوس یہِ مےٚ ووٚن یہِ، کنگس لٲجنس أمۍ شیرازن، اَہَن حظ۔ جنگس شمشیرِ بازن سۭتۍ۔ یہِ چھُ، اَتھ چھِ وَنان اِردہ گِرد، اِردہ گِرد۔ گِرد۔ تہٕ ییٚلہِ پیٖرن کَتھ ؤنۍ، گوٚو پیٖرس چھُ ناو شیراز۔ أمِس پَنُن ناو، پَنُن اصطلاح، یہِ کیٛاہ کَرِ تٔمِس، بے شک، کُس پیار کَرٮ۪س، کُس ناو دِیَس۔ کنگس لٲجنس أمۍ شیرازن۔ گوٚو، یُس أمۍ سٕنٛز کَتھ ٲس، أمۍ لوگُس بٕتھِ کَنۍ اَتھ، یہِ لگان چھُ توٚنٛدرَس منٛز کانٛدُر ژۄچہِ وُر۔ ہاں؟ آ، بے شک۔ ہاں؟ تہٕ لوگنَس أتھۍ منٛز۔ تہٕ جنگس گوٚو، یَتھ أسۍ وَنو، گوٚژھ نہٕ بہٕ وَنُن کینٛہہ۔ کینٛہہ چھُنہٕ۔ تہٕ یَتھ أسۍ وَنان چھِ اللہ تہٕ ہُہ۔ یَتھ کھسُن تہٕ وَسُن چھُ، کھسُن تہٕ وَسُن۔ جنگس چھِ یِمنٕے سۭتۍ۔ پَتہٕ جنگ۔ آ، اِردہ گِرد گوٚو سٲرسٕے کَرُن چکر۔ کُنُے۔ کُنُے۔ گوٚو شٮ۪ن طرفن جناب۔ آ، جناب، بِلکُل۔ شیٚش کل کٔرٕو تۄہہِ ناو شٮ۪ن طرفن جناب۔ بِلکُل، بِلکُل، بِلکُل۔ چلو، ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ اچھا باب، تُہۍ چھِو اوٚتام ملکوٗتَس پٮ۪ٹھ۔ جناب محترم، ملکوٗتٕچ ؤنِو تُہۍ دٔلیٖل، واریاہ دِل گوٚو مطمئن۔ تہٕ بیٚیہِ ؤنۍ تو حظ تُہۍ باب، گۄڈٕ آوا ملکوٗت کِنہٕ گۄڈٕ آو ناسوٗت باب؟ بوٗزِو گۄڈٕ کَتھ۔ گۄڈٕ چھُ صوٗفیتَس منٛز ناسوٗتٕے۔ ماشاء اللہ۔ گۄڈٕ چھُ ناسوٗت۔ گۄڈٕ چھُ ناسوٗتٕے۔ ٹھیٖک چھُ۔ کیٛاہ ناسوٗتٕے؟ ناسوٗت گٔیم چٲنۍ، وَنوان ژےٚ چھے حوٗرو پٔری، وَلَے سَن جٔری دم سنبھلاو، حٲران کوٚرتھَس کَتہِ چون گٔری، وَلَے سَن جٔری دم سنبھلاو۔ ناسوٗت گٔیم چٲنۍ ہاے اَزانَے، دالہٕ منٛز ناو نیرانَے چھَکھ، مِسکیٖن اکبرس پھُجکھ ہی تھٔری، وَلَے سَن جٔری دم سنبھلاو۔ جزاک اللہ، بیٚیہِ واتہٕ بہٕ اوٚتُے۔ اگر تُہۍ چھِو دَپان ناسوٗت، یہِ ناسوٗت کَتھ چیٖزَس کوٚروٕ تۄہہِ ناو؟ یَپٲرۍ دُنیاہَس جِسمَس کَتھ کوٚروٕ تۄہہِ؟ یہِ کوٚروٕ فِلحال تۄہہِ جِسمَس پنٛنِس ناو ناسوٗت۔ آ۔ ناسوٗت۔ پنٛنہِ جِسمُک کَتھ چھِ یہِ؟ برابر۔ یہِ چھِ پنٛنہِ جِسمٕچ کَتھ۔ برابر، برابر، برابر۔ یہِ چھُ دُنیا تہِ اَنوُن اَتھ منٛز، یہِ چھُنہ دُنیا ناسوٗت۔ بِلکُل، کیٛازِ یہِ گژھِ فٲنۍ دار فان اَکھ گژھِ۔ بِلکُل، بِلکُل، بِلکُل۔ أسۍ وَنو دُنیاہٕے ناسوٗت۔ بِلکُل۔ تُہۍ چھِو دَپان گۄڈٕ آو ناسوٗت۔ تہٕ مگر ییٚتنَس میٛٲنۍ عقلیہ چھِ واتان بَب، مےٚ چھُ تَتہِ پَنٕنۍ عقلیہ وَنان، گۄڈٕ کیٛاہ وَنان، بوٗزمُت چھُ أکِس بیٚیِس نِش۔ تہٕ گۄڈٕ چھُ ملکوٗتٕے اوسمُت جناب بَب، بہتریٖن معاف۔ کیٛازِ؟ تیٚلہِ گژھِ نہ ہُہ اَکھ کَٹ۔ تَتہِ نَسَن چھُ ملکوٗتٕے اوسمُت۔ کیٛازِ؟ سُہ چھُ اوسمُت آورٕے ملکوٗتَس سۭتۍ۔ پَتہٕ اوٚن تِمو ناسوٗت اَمہِ چیٖز خٲطرٕ، تِمو کوٚڑ پَنُن ناو، پَنٕنۍ پہچان کٔڑٕکھ أکِس ناسوٗتَس منٛز نٔنۍ۔ ووٚن سُہ تَتھ گۄڈٕ ناسوٗت اَتھ اَندَر ملکوٗت مہٕ راو، لاہوٗت محکم گنٛڈ پَنٕنۍ ناو۔ مگر مےٚ ووٚن ژےٚ پَننہِ حِسابٕچ دٔلیٖل، ناسوٗت چھُ مےٚ پَنٕنۍ دٔلیٖل۔ ہُہ چھُ پَتہ گۄڈٕ چھِ ملائکے۔ مگر یہِ چھِ پننہِ مقامٕچ دٔلیٖل۔ ناسوٗت، بہٕ وَنہٕ پَنٕنۍ مےٚ پَتہ چھِ۔ بہتر بابا، معٲفی دِیِو، معٲفی دِیِو۔ ؤنِو، ؤنِو، ؤنِو۔ بابا، مےٚ ووٚنوٕ تۄہہِ گۄڈٕ آوا ملکوٗت کِنہٕ گۄڈٕ آو ناسوٗت؟ تۄہہِ دوٚپوٕ ناسوٗت، صوٗفیت کہِ حِسابہٕ آو ناسوٗت۔ بہٕ وَنہٕ پَنُن۔ نہ، مگر یوٚتام میون انداز چھُ، تَتہِ چھُ آمُت گۄڈٕ ملکوٗتٕے چھُ اوسمُت۔ گۄڈٕ چھُ ملکوٗتٕے اوسمُت۔ اہن حظ۔ تَمہِ پَتہٕ بَنیو ناسوٗت جناب محترم۔ اگر ناسوٗتٕے اوس، یہِ ناسوٗت کٔمۍ بَنوو، یہِ کٔمۍ اوٚن؟ اگر نہٕ ملکوٗت اوس، ملکوٗتٕے اوس گۄڈٕ، اول اوس ملکوٗتٕے، کیٛازِ تِمو کٔر ییٖژ محنت، ییٖژ نٮ۪ماز پَرٮ۪کھ۔ بِلکُل۔ تَمہِ وِزِ کَتھ دیُت تِمو تیٚلہِ سجدٕ؟ ملکوٗتَن دیُت نا أکِس پُتلَس دیُت نا تِمو سجدٕ؟ اہن حظ۔ گۄڈٕ چھا وۄنۍ ملکوٗت اوسمُت کِنہٕ گۄڈٕ چھُ اوسمُت ناسوٗت؟ نہ، گۄڈٕ چھُ اوسمُت ملکوٗتٕے، مگر مےٚ نے کوٚر تَتھ چیلنج۔ بس، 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 کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اچھا، پٔکۍ تو تُہۍ برونٛہہ۔ بَب، یہِ وَن تہٕ ییٚتنَس کۭتیٛاہ چھِ تۄہہِ نِش یِوان گژھان، چھا یِوان اَمہِ فیض موٗجوٗب؟ ژےٚ ووٚن مےٚ، آز چھُ اَمہِ خٲطرٕ تیارٕے کانٛہہ، اَمہِ خٲطرٕ چھُنہٕ تیارٕے۔ صرف چھُ اَمہِ خٲطرٕ تیار، گاڑِ گژھن بَنٕنہِ، جہاز گژھن بَنٕنۍ، رۄپیہِ گژھن بَنٕنۍ، کۄکار تِم، تی چھِ خلق ژھانٛڈان، اَصٕل کَتھ چھِنہٕ کٕہٕنۍ ژھانٛڈان۔ اچھا، اچھا۔ اَصٕل کَتھ چھِنہٕ کٕہٕنۍ ژھانٛڈان۔ گوٚو، بیسِکلی چھُنہٕ راہِ نبی خٲطرٕ تیار۔ وٕنکٮ۪س چھُ اَمہِ خال۔ ییٚلہِ نہٕ اَمہِ خٲطرٕ تیارٕے کانٛہہ اوس، یورَے کَس گژھو ہٮ۪تھ، وَلہٕ سا ژٕ کَر، وَلہٕ سا ژٕ کَر یہِ۔ یہِ چھُ کَتہِ حظ چھُ کٕنُن بازرَس؟ ما چھُ، تَمہِ خٲطرٕ چھُ تیارٕے کانٛہہ۔ اَہَن حظ، یہِ چھُ سِن بَسِن بیٚیہِ چھُ۔ اَمہِ خٲطرٕ چھُنہٕ تیارٕے کانٛہہ۔ اچھا، بَب، مےٚ ؤنۍ تو تُہۍ، عین الیقینس پٮ۪ٹھ فرمٲیتو کینٛژھا۔ عین الیقین کَتھ کوٚر ناو یِمو صوٗفیو، کَتھ کوٚر ناو؟ کَتھ زٕ کَرو، اَکھ زٕ کَرو أسۍ۔ کیٛاہ وَنہٕ بہٕ؟ مےٚ چھُنہٕ اَتَتھ ووتمُت کینٛہہ تہٕ مگر تھوڑا بہت وَنہٕ بہٕ۔ ؤنِو، ؤنِو، کینٛہہ چھُنہٕ پَرواے، أسۍ گٔے تۄہہِ بہتر۔ علم الیقینٕچ زوٚن ؤسۍ چھُم پٮ۪وان، عین الیقینٕچ نوٚن چھُم عیان۔ حق الیقین نِش تے مےٚ گوٚو اظہار، ہاے ہاے سُے چھُم تَے سرکار۔ اچھا، اچھا، شُکریہ، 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 شُکریہ۔ گوٚو، عین الیقین گوٚو اکھ عٲن۔ تۄہہِ وَننُک مقصد چھُ، عین الیقین گوٚو اکھ عٲن۔ عٲن گوٚو ٲیٖن۔ ٲیٖن با دِل با دِل۔ تہٕ کِتابی علم چھُ بیٛاکھ۔ ہاں؟ اہن حظ۔ ہاں؟ سُہ چھُ بیٚیہِ۔ یہِ چھا؟ سُہ چھُ بیٚیہِ اکھ، آ۔ کَتھ۔ کیٛاہ فرموو تۄہہِ؟ بیٚیہِ فرمٲیِو واپس۔ علم الیقینٕچ زوٚن ؤسۍ چھُم پٮ۪وان، عین الیقینٕچ نوٚن چھُم عیان۔ حق الیقین نِش تے مےٚ گوٚو اظہار۔ وۄنۍ کَتھ، تۄہہِ ووٚنوٕ عین الیقین اکھ، علم الیقین۔ گوٚو علم الیقین چھُنہٕ اَتھ جایہِ لگان عین الیقینس نِش ضروٗرت اِنسانس؟ نہ، کِہیٖنۍ۔ ہاں؟ نہ۔ گوٚو یہِ چھُ صوٗفی، یہِ چھُ خُفیہ کَتھ۔ گوٚو خُفیہ کَتھ۔ اچھا باب، لاسٹ، وٕچھِو مسلہٕ کیٛاہ چھُ۔ کِتاب چھَنہٕ یہِ بازر کینٛہہ، تہٕ یَتھ زَن بہٕ پَرٕ لفظ اَکھ۔ فیضِ تجلیاتِ افعالِ الہی بر قلبِ مبارک حضرت آدم صفی اللہ و بقلبِ مبارک حضرت خواجہ محمد رسول اللہ صلی اللہ علیہ وسلم و بقلبِ مبارک حضرت علی کرم اللہ تعالیٰ وجہہ و بقلبِ مبارک حضرت پیرانِ کبار رحمۃ اللہ علیہ و بقلبِ من برسد۔ یہِ فرموو تۄہہِ بیٚکِس سِنٛگلَس منٛز۔ اَتھ کٔرۍتو تشریح تھوڑا۔ بوٗزِو۔ کٲشِر پٲٹھۍ سٲنۍ۔ اَکھ چھِ وَنان، ہے، کَتہِ سا چھُ یہِ؟ اَکھ جماعت چھِ وَنان، ہے، یہِ کَتہِ سا چھُ؟ اچھا، اچھا۔ یہِ کَتہِ سا چھُ؟ یہِ تُہۍ وَنان چھُو، یِم چھِ خلاف اَتھ صوٗفیتَس چھِ خلاف، یا شٲعری چھِ آسان، یِمَن چھِ خلاف۔ یِم چھِ آسان دِوان پانَس نبیَس لولچہِ کرٛیکہٕ دِوان۔ چھِنہ دِوان، کُس کَمہِ آیہِ دِیہِ، کُس نہٕ کَمہِ آیہِ دِیہِ۔ تہٕ تِم چھِ اَتھ خلاف۔ یہِ ما چھُ بازرَس منٛز یہِ کَتھ؟ یہِ چھِ سیٖن بہ سیٖن آمٕژ۔ فیضِ تجلیاتِ افعالِ الہی خداے سُنٛد، و بقلبِ مبارک حضرت آدم صفی اللہ، و بقلبِ مبارک حضرت خواجہ محمد رسول اللہ صلی اللہ علیہ وسلم، و بقلبِ مبارک حضرت علی کرم اللہ تعالیٰ وجہہ، و بقلبِ مبارک حضرت پیرانِ کبار رحمۃ اللہ علیہ، و غوث الاعظم جناب، و بقلبِ من برسد۔ کَتھ تٔر من بہ من۔ ہاں؟ اَتہِ روٗد نہٕ کِتاب وِتاب، کینٛہہ۔ یہِ چھُ چھٔپِتھ۔ دِل با دِل۔ دِل، آ، اچھا، چھٔپِتھ کَتھ۔ باب، اَتھ سن ترٛٲیتو تُہۍ اَکھ روشنی اَکھ۔ ییٚتنَس اَسہِ چھُ بوٗزمُت، صوٗفیوٕے چھُ فرمومُت۔ ناو چھُنہٕ وٕنکیٚس یاد کینٛہہ تِمو کُس چھُ۔ تِمو چھُ فرمومُت یہِ کَتھ، سیٖرت وٕچھُم اللہ، صوٗرت وٕچھُم نبی۔ سیٖرت وٕچھُم اللہ، صوٗرت وٕچھُم نبی۔ ژور یار پنجتن زان تو صحیح، علمُک دروازٕ چھُ حضرت علی رحمتہ اللہ۔ یہِ چھُ پَزر کَتھ۔ اچھا، اَتھ علمہٕ دفترَس پٮ۪ٹھ فرمٲیتو، یُس یہِ علمہٕ، کیٛازِ اگر یار ژور آسہِ، ژورَن یارَن ٲس اَکٕے نظر۔ بِلکُل۔ رسوٗلَس ٲسٕم۔ ہے، اَہَن حظ، تَتھ کیٛاہ فرق آسہِ؟ یِمَن اوسا الگ الگ علم ژورَن منٛز کِنہٕ کُنُے علما اوس یِمَن؟ یِمَن حظ، یِمَن؟ آ، یِمَن ژورَن یارَن منٛز۔ اگر حضرت علی چھُ علمُک دروازٕ، یِمَے کیٛازِ تھٲوِکھ علمٕکۍ دروازٕ؟ وٕچھِو کَتھ۔ یِہُنٛد بجر ییٚمہِ وقتہٕ، یہِ ہسا یہِ، أڑۍ چھِ وَنان یِتھ کٔنۍ سُہ اوس جنگ، پَتہٕ ٲسۍ رسوٗلِ اکرم صلی اللہ علیہ وسلمس ژھانٛڈان کُفار وغیرہ شغیرہ۔ تہٕ پَتہٕ ووٚتھ حضرت علی کرم اللہ تعالیٰ وجہہ تَتھ بسترِ نازنیٖنَس منٛز۔ کَتھ منٛز؟ یَتھ منٛز رسوٗلِ اکرم صلی اللہ علیہ وسلم اوس۔ آ۔ تہٕ تِم ؤتھۍ تہٕ گٔے کوٚت؟ غارِ حِراہَس منٛز۔ کوٚت گٔے؟ غارِ حِراہَس منٛز۔ رسول اللہ صلی اللہ علیہ وسلم۔ تَتہِ کیٛاہ اوس، تِم ما کھوژان کٲنٛسہِ؟ ہاں؟ گوٚو، تِمن تہِ اوس تَتہِ پَنُن کار، نۄمن تہِ اوس پَنُن کار۔ یار چھِ ہی، مگر کار چھُ الگ الگ۔ الگ الگ۔ الگ الگ۔ کار چھُ الگ الگ، کَتھ چھِ الگ الگ۔ کُس کَتھ لایق اوس، تٔتھۍ لایق۔ کیٛازِ ییٚمہِ وقتہٕ أسۍ وَنان چھِ، جنگ ہسا اوس، جنگ ہسا اوس۔ پَتہٕ ہسا گٔے جنابِ آنحضرت صلی اللہ علیہ وسلم غمگیٖن۔ فوجی ٲس واریاہ ہُم تہٕ کُفارٕکۍ۔ کُفارٕکۍ، آ۔ تہٕ نۄمن ٲس کمزوٗری۔ تہٕ پتہٕ ٲسۍ وَنان، نسا حضرت علی کرم اللہ تعالیٰ عنہس کوٚرمُت یہِ ہسا وعدٕ، بہٕ نسا پھیرٕ نہٕ واپس یوٚتام نہٕ دلدلس کنن تام خوٗن بڑِ خوٗنس منٛز۔ نہ، اتٮ۪تھ چھُ آمُت شراز۔ اتٮ۪تھ چھُ آمُت وحی جنابِ آنحضرت صلی اللہ علیہ وسلمس۔ تیٚلہِ وٕچھو أسۍ حضرت علی کرم اللہ تعالیٰ کوٗتاہ فتح شان چھُ۔ بے شک۔ اتٮ۪تھ آو أمِس اکھ تحفہٕ، خۄدایَن نبی کریٖمن سوٗز أمِس۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ پَر حظ یہِ۔ وَنان کُس وَنان؟ جبرائیل۔ جبرائیل امیٖن۔ آ، یِتھ کٔنۍ حظ چھُ۔ یِمو پوٚر نادِ علی شریٖف۔ کَمو پوٚر؟ نادِ علی شریٖف پوٚر جنابِ آنحضرت صلی اللہ علیہ وسلم۔ کیٛاہ پوٚرُن؟ نادی علی مظہر العجائب تاجدہ اونا لک فی نوائبہم کل ہمن غم سینجلی وبنبوتک یا رسول اللہ وبولایتک یا علی۔ یورٕ گوٚو کٲشُر، ہُم گٔے، کُفار گٔے پسپا۔ گوٚو، تیٚلہِ کوٗتاہ چھُ اَسہِ تخلص دیُن شاہی ولایتس؟ بے شک، بے شک۔ بِل پٔزۍ پٲٹھۍ چھُ سُہ دروازٕ، پٔزۍ پٲٹھۍ۔ بے شک۔ سورُے علم میانہِ حساب۔ علمُک دروازٕ چھُ۔ دروازٕ بِلکُل سٮ۪ٹھاہ سخت، بجر تہٕ تھزر۔ کَتھ چھِ الگ الگ۔ بے شک، بے شک، بے شک، بے شک۔ اچھا باب، لاسٹَس پٮ۪ٹھ فرمٲیتو یہِ کَتھ، ژٕ صوٗفی چھُ آسان، یہِ صوٗفی کیُتھ گژھِ آسُن تہٕ کٔژَن چیٖزَن پٮ۪ٹھ گوٚژھ یہِ صوٗفی بَنُن؟ کۭتیٛاہ چیٖزو سۭتۍ چھِ صوٗفی بَنان؟ بوٗزِو کَتھ۔ دوٚپنَس، اَسہِ وَنان مہا پَرے سُہ أکِس جایہِ، اَکٕے کَتھ ساس تہٕ ہَتھ چھِ سَتھ دفتر، اَکٕے کَتھ۔ أسۍ لایو ہُمِس کَنہِ۔ چھِنہ لایان؟ اَہَن حظ، اَہَن حظ۔ نہ۔ تہٕ اَمہِ کھۄتہٕ پَسپا گژھِ صوٗفی آسُن۔ اَمہِ کھۄتہٕ پَسپا گژھِ آسُن، گوٚو یہِ گژھِ مظلوٗم آسُن۔ یہِ گژھِ آسُن مظلوٗم۔ وٲے چھُس نہٕ کَرُن کینٛہہ۔ وٲے چھُس نہٕ کَرُن پَنٕنِس، أمِس چھُ آسان گَرِ لَتہٕ موٚنٛڈ تہِ، وغیرہ، ہُہ تہِ، یہِ تہِ، یہِ چھُس کَرُن برداش۔ آ۔ اچھا باب، گوٚو تُہنٛدِ وننُک چھُ یہِ کتھ، اگر یہِ پسماندٕ گٔے، یہِ گژھِ پرٛٮ۪تھ کینٛہہ ژالُن۔ پرٛٮ۪تھ کانٛہہ۔ وُزمال ترٛٹے ترٛٹے۔ ترٛٹے ترٛٹے گژھِ ژالُن۔ تہٕ أمِس نِش یی اکھ غلط نفر تہِ، اکھ جان انسان تہِ، واریاہ رنٛگو یِن۔ یہِ گژھِ نہٕ دۄگنیار کٲنٛسہِ زانُن۔ سُہ چھُنہٕ، سُہ چھُنہٕ ذِکرِ۔ أمِس آسن لیٚکھٕ کٲنٛسہِ، أمِس آسہِ ژارِمَژٕ۔ کیٛاہ آسنَس کوٚرمُت؟ سُہ یِیَس برونٛہہ کُن، تَس آسہِ کَرٕنۍ۔ یُس فقیٖر چھُنہ، یہِ چھُ آسان مظلوٗم بٔنِتھ، یہِ چھُ آسان پانہٕ مظلوٗم۔ ییٚلہِ أمِس کانٛہہ یی نہ، یہِ چھُ آسان ہُتھ التجا سۭتۍ، کَتھ سۭتۍ؟ یہِ چھُ خۄدایَس کَران فریاد، نَتہٕ کیٛاہ دی پَنُن یہِ؟ أمِس چھُنہٕ دۄگنیار تھاوُن اَتَس۔ گوٚو، اَتہِ سَن درٛاو تُہٕنٛزِ کَتھِ ہُنٛد معنی یہِ کَتھ، کۄلہٕ، وٮ۪نر، دٔریاو ترٛٲوِتھ سمندر۔ بِلکُل۔ سمندر بَنُن، کیٛازِ اَتھ منٛز چھُ جذب گژھان، موٚکُر تہِ، پاک تہِ، پرٛٮ۪تھ کینٛہہ چھُ گژھان۔ بِلکُل۔ یہِ گژھِ سورُے شرٛپُن اَتہِ۔ سورُے شرٛپان، کَپٲرۍ شرٛپراوان، ہاں؟ تہٕ لاسٹَس پٮ۪ٹھ کٔرۍتو سانہِ خٲطرٕ دُعا، یُس اَسہِ کامہِ روزِ، اِنشاء اللہ الرحمن۔ میرا پوٚرُکھ خۄدا تہٕ رسوٗلِ خۄدا کَرنو دستگیٖری، آمیٖن، دیٖن دُنیا کَرنو دستگیٖری، آمیٖن، آمیٖن۔ دیٖن دُنیا کَرنو دستگیٖری۔ آمیٖن، آمیٖن۔ آمیٖن۔ ایٖمان کٲمِل کَرنو عطا، آمیٖن۔ أچھَن ہُنٛد گاش کَرنو عطا، آمیٖن، آمیٖن۔ کَرنو دستگیٖری، آمیٖن۔ تہٕ تُہُنٛد یہِ پَژھ کٔرِن تمامَن سان اَسہِ تہِ کٔرِنَس۔ آمیٖن۔ باقٕے وسلام۔ السلام علیکم۔ السلام علیکم۔ تۄہہِ سۭتۍ آو سٮ۪ٹھاہ لطف کَتھ کَرُن۔ اگر قٕسمَتَس اوس، بیٚیہِ سَمکھو بیٚیہِ اَکہِ پھِرِ۔ اِنشاء اللہ۔ جناب، أسۍ ٲسۍ وٕنکیٚنَس یِمَن بُزرگَن سۭتۍ کَتھ کَران، سٮ۪ٹھاہ لطف آو یِمَن سۭتۍ کَتھ کَرنَس۔ تہٕ یِمو مٕژرٲے کینٛہہ گَنٛڈ تہِ، یِم خاص کر یوٗتھَس خٲطرٕ اَسہِ ضوٚرَتھ چھُ۔ تہٕ واریاہ کٲلۍ آیہِ أسۍ پروگرامَس پٮ۪ٹھ، یہِ کیٛازِ اَسہِ ٲس اَمہِ برونٛٹھ بیٛاکھ چَنَل چَلان، تَتھ گٔے تھوڑا پرٛابلِم، تَمہِ پَتہٕ آیہِ یہِ صوٗفی اسرار 071، یَتھ اَسہِ صوٗفیَن ہُنٛدُے ناو چھُ دیُتمُت، صوٗفی اسرار 071۔ اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ جنابِ محترم کانٛہہ تہِ صوٗفی پروگرام بوٗزِتھ۔ تہٕ وٕنکیٚس دِیِو اِجازت تہٕ السلام علیکم۔